سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ پھیٖرِتھ چھُس آمُت سٲرسٕے مُلکس۔ ناو چھُم ڈاکٹر کۄلکس۔ عبدالرحمان۔ کیٛاہ حظ؟ ہلا سوزُن اَتہِ بیٛاکھا۔ غلام رسول اچانک۔ السلام علیکم۔ ہے، ژےٚ چھُکھ پٔزۍ پٲٹھۍ اچانک یہِ کیٛاہ بَرَکھ نیٖرِتھ؟ یہِ کیٛاہ بَلایا چھےٚ تھٲومٕژ أنٛدٕرۍ کِنۍ؟ ہے، یہِ چھُنہ پانَس چھُنہ پٮ۪وان ہٮ۪س تھاوُن، دِل زَن ژوٚل أنٛدٕرۍ کِنۍ۔ نہ حظ، چٲنۍ تعریٖف بوٗزۍ ما کَم؟ ہے، تعریٖفَن لایق۔ ڈاکٹر کۄلکس۔ تعریٖفَن لایقٕے چھُس۔ وَن کیٛاہ دٔلیٖل چھے؟ گٲڑی آوُس ژےٚ نِش، مےٚ دوٚپ ژٕ کَرٮ۪کھ مےٚ علاج۔ یِمَن حظ کھورَن چھَم لانٛگ آمٕژ۔ آ؟ بیٚیہِ کیٛاہ چھُ؟ یِہوٚے میٛادَس یِہوٚے گڑبڑ ہیوٗ۔ گژھان کیٛاہ چھُے؟ نہ حظ، یِہوٚے چھُ، آیرٕے چھُنہٕ پَکان، آیرٕے۔ آیرٕے چھُنہ پَکان؟ اَدٕ کیٛاہ؟ ژےٚ دِمے بہٕ دَوایہِ، ژےٚ گوٚو خاص۔ ژےٚ چھے لٲنٛج کھۄرَن نا؟ اَہَن حظ، کھورَن حظ چھِ لٲنٛج۔ یِم گٔے کھۄر زٕ دِمے ژےٚ بہٕ اوٗرۍ، لٲنٛج تہِ مۄکلہِ، لانٛجی مۄکلٮ۪کھ ژٕ۔ اچھا۔ اَوا۔ تہٕ بیٚیہِ کیٛاہ چھُے؟ بیٚیہِ حظ چھَم یِہوٚے۔ یہِ کَرو أسۍ اَکھ کٲم لاسٹَس۔ گیس یِہوٚے، میٛادَس یِہوٚے گیس ہیوٗ، اَیَر چھُنہٕ پَکان کِہیٖنۍ۔ بَس بَن بَن۔ ہے، یوٗت مہ چھَکھ۔ اوہ، اوہ، اوہ۔ کیٛاہ مَے دوا زولُکھ ییٚتٮ۪ن؟ نہ حظ، علاجا کیٛاہ کوٚرُتھ؟ یکدم گوس بہٕ ٹانٛگہِ ٹِنٛجِر ہے، ہیوٗ۔ گژھکھ نا، گژھکھ نا۔ ہاے، بیٚیہِ ما آسہِ کھٮ۪وان یِم، بَتہٕ چھُکھ ہاکھ کھٮ۪وان۔ ہاے، لگہٕ ہاے ژےٚ بہٕ وۄنۍ۔ ژٕ آسہِ کھٮ۪وان ٲلوٕ۔ یا ٲلوٕ کھٮ۪وان۔ ٲلوٕ، بیٚیہِ آسہِ کھٮ۪وان چنہٕ۔ یا چنہٕ تہِ کھٮ۪وان۔ آ، ژےٚ نِش بَڑِ نہٕ کٕہٕنۍ نِنَس۔ ژٕ آسٮ۪کھ بیٚیہِ بَڑٕ کار تُلان تَتہِ۔ اچھا۔ اَوا۔ مےٚ باسان، تیٚلہِ چھُم کمرا رَٹُن الگٕے نا۔ ژٕ رَٹ الگٕے کمرا۔ نیر، ژےٚ چھے نہٕ جٔجیٖر ہِنٛز تہِ ضروٗرت، ژٕ آسٮ۪کھ اَمی سۭتۍ بے ہوش گژھان، وۄتھ تھوٚد۔ دوا پِلہِ ہنا ما تھاوِہَم کینٛہہ؟ تھاوہے ہا؟ نہ حظ، آسُن گوٚژھ۔ اَدٕ تھاوہے۔ یہِ گٔے دِل رضٲیی موٗجوٗب یہِ ہن۔ نتہٕ لگہِ ہی نہٕ ژےٚ کِہیٖنۍ۔ رَٹھ، رَٹھ یِم خٲلی زٕ دِمہوے ژےٚ۔ وۄتھ تھوٚد، نیر۔ نہ حظ، ڈاکٹر صٲب، وۄنۍ کر چھُم یُن؟ ژٕ کَرَکھ کٲم۔ نہ، ژےٚ نے وۄنۍ یورٕ پیٚیہِ یِنٕچ ضروٗرتھٕے، ژےٚ نِش نہ یی کانٛہہ۔ یا یُن چھُم نہٕ کینٛہہ؟ نہ، نہ، وۄتھ تھوٚد۔ تیٚلہِ نیرا بہٕ؟ اَوا، اَوا۔ ہے عبدالرحمان۔ کیٛاہ حظ؟ ہلا سوزُن اَتہِ بیٛاکھ اکھ۔ بے نام۔ نہ حظ، ییٚتہِ چھِ حظ۔ پٔکِو۔ السلام علیکم۔ وعلیکم سلام۔ نہ حظ، ڈاکٹر کۄکَس صٲب، مےٚ بوٗز چون واریاہ۔ اَدٕ کیٛاہ؟ نہ حظ، کم بٲژ ہٮ۪کھا؟ نہ حظ، یہِ کۄکُر رَچھِ رَچھِ گوٚم ڈاکھ۔ راتَس راتھ گٔے أمِس گردَنٕے غٲب۔ ہے، یہِ کیٛاہ کیسا چھُ؟ بہٕ چھُ گۄڈٕنِکہِ لَٹے وٕچھ مےٚ یُتھ کیسا آز۔ نہ حظ، وۄنۍ کر کینٛہہ، مےٚ بوٗز چون واریاہ، ییٚمِس گٔے گردَنٕے اچانک غٲب۔ نہ، بہٕ کیٛاہ ہٮ۪کہٕ اَتھ مُتعلِق، نہ ہٮ۪کہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ نہ حظ، وۄنۍ کینٛہہ کٔرِوس دوا ووا۔ ہے، دوا حظ دِمہٕ ہا بہٕ أمِس ہمشیرا، یوٚکُن تہِ حظ بوزان، بَرِ حظ کَپٲرۍ سُہ دوا، أمِس نَے کَلَے چھُنہٕ کُنے۔ نہ حظ، توتہِ کٔرِو کینٛہہ۔ وۄنۍ کَر ژٕ أمِس کٲم، مےٚ چھُے سورُے یار اَکھ ڈاکٹر، بہٕ تھاوَے تٔمِس فون کٔرِتھ، یہِ بَرُن ژےٚ ایمبولینس چھِ ییٚتی۔ وارڈ نمبر 4 منٛز بَرُن ژٕ یہِ تَتہِ، أمِس دِنۍ گلوکوز بَرُن، أمِس پھَٹہِ نٔو گردن۔ اَدٕ کیٛاہ حظ؟ وۄتھ تھوٚد۔ وۄنۍ وٕچھ ژٕ خراب کیٛاہ آو؟ میٲنِس یَتھ کِلنِکَس بَنووُکھ ویٹرنری، اَکھ ہا پَکان کۄکرا ہٮ۪تھ۔ ہَتے بہٕ کیٛاہ دالہِ والہٕ سا؟ مےٚ نے ییٚتہِ، مےٚ نے پَنٕنۍ پیشنٹ گژھن ٹھیٖک۔ مےٚ ہُم اَڑِ لٔگۍ۔ کَٹا۔ ہا۔ ہیلو۔ آ، ڈاکٹر صٲبٕے چھُس۔ اہن حظ۔ آ، یُس ہا وٕنۍ ییٚتہِ پیشنٹ درٛاو، ژٕ چھُکھ نا حسن میڈیکل؟ آ، یہِ سوٗزٕے مے۔ أمِس چھُ، اَوا، یی چھُ أمِس لیٖکھِتھ، مےٚ لوٗٹھ، وۄنۍ لوٹھٮ۪م ژےٚ، تی چھُ یَتھ لیٖکھِتھ۔ ہے، دِ سا رۄپیَن پانٛژَن۔ ہے، دِ سا 2000، دِ 2000، کیٛاہ دِیَس 3 رۄپیَن دوا؟ 3 رۄپیَن۔ تَمہِ سۭتۍ کیٛاہ گژھِ أمِس؟ دِ 2-3 ساسَن دِ۔ مےٚ تہِ تھٲیزِ پَنٕنۍ ہا ییٚتھٕے۔ تُل، تُل۔ اَدٕ سا۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ عبدالرحمان۔ کیٛاہ حظ؟ تیٚلہِ حظ سوزُن اَسہِ بیٛاکھ اکھ گردنہِ شرٛوٚگ۔ غلام قٲدر۔ جناب۔ ڈاکٹر صٲب، بہٕ پرٛزنوتھ ہسا؟ نہ، بِلکُل نہٕ۔ کیٛاہ دٔلیٖل چھے؟ بہٕ گوس سُے نفر یُس ٹانٛجہِ ٹِنٛجُر ہیوٗ ژےٚ بنووُتھ۔ ہے، مےٚ کۭتیٛاہ بنے آز تام؟ وَن کیٛاہ دٔلیٖل چھے آز؟ نہ حظ، بہٕ چھُس ٹھیٖک، ییٚمہِ سُے اوس دود۔ اَدٕ تیٚلہِ کیٛاہ کرنہِ بیوٗٹھُکھ پانہٕ کُرسی پٮ۪ٹھ؟ بیٚہہ پتہٕ رَتو۔ آز تہِ گٔے خجالتٕے۔ وَن سا کیٛاہ دٔلیٖل چھے؟ نہ حظ، یِہوٚے وَنی۔ وَن سا کیٛاہ دٔلیٖل چھے أمِس؟ أمِس نہ حظ چھُنہٕ بچے بنان۔ ییٚمِس ہا؟ اہن حظ، اوا۔ اتھ پرابلم کوتاہ کال گوٚو ژےٚ بیٹا؟ نہ حظ، 2-3 ؤری ہے گٔے۔ پتھ کُن 2-3 ؤری۔ دوا ووا کھیٚیَتھ کینٛہہ؟ دوا بلاے، پاچہِ کشان کٔرۍ دوا کھے کھے پانس، پیرن، فقیرن، ژورن، سٲری۔ اکھ مِنٹ۔ ہے، یہِ کیٛاہ سا ہے؟ ہے، تَس ہسا زنٛگ پتھر، بٔلۍ ہسا دِتیٛاو تٔمۍ ژےٚ سُہ دوا۔ یہِ ہسا کَرِ کِلنِکٕے بنٛد، أمے گُپن گان بنوو ییٚتہِ۔ تو کاوٕ برٛگا، یہِ کیٛاہ حظ دیُتُتھ دٲرِتھ؟ A2H2SO4 دیُتُتھ نکوارِس دٲرِتھ، نکوارو کوٚرُتھ سیٖز۔ یِتھۍ گیس نا گژھِ نٮ۪بر ترٛاوٕنۍ۔ ہے، أمِس چھُنہ پولوٗشن وولوٗشن ژھٮ۪نان ژےٚ کینٛہہ، یہِ چھُیا بازر وسان؟ حظ، مےٚ بٕتھِس چھُکھ نا وٕچھان مےٚ حالت۔ مےٚ چھُ پَے، أمِس چھُ زَزُر ژونمُت اَتھ بٕتھِس۔ أمِس گوٚژھ پتہٕ پتہٕ روزُن سٮ۪نٛٹہٕ بوتل ہٮ۪تھ۔ اچھا، تہٕ کیٛاہ چھے ژےٚ پرٛابلِم؟ ژےٚ چھُنہٕ بچے بنان؟ اہن حظ، بِلکُل نہٕ۔ بچہٕ، ژےٚ کوتاہ کال چھُے ووتمُت خانٛدرس گوٚمُت؟ نہ حظ، خانٛدرے وٕنہِ کرنَے چھُ۔ ہے، یہِ چھِ حظ پوٚز وَنان؟ اہن حظ، اَوا، أمِس چھِ خانٛدر کرنَے۔ اَدٕ اورٕ کٔمِس پیٚیہِ کَتھ ستمبر، وۄنۍ پیٚیہِ نہٕ ژےٚ خانٛدرٕ برونٛٹھ۔ سٮ۪نٛٹ تھاو جٲری، سٮ۪نٛٹ تھاو جٲری۔ گۄڈٕ چھا کِنٛگ پونٛگ کونٛگو دیُتُتھ دٲرِتھ؟ کیٛاہ حظ دیُتُتھ دٲرِتھ؟ کِلنِکُک ناوٕے ڈُبووُ۔ عبدالرحمان۔ کیٛاہ حظ؟ اَتہِ سوزُن بیٛاکھ اکھ۔ شکیلہ بانو۔ نہ حظ، ییٚتھۍ حظ۔ السلام علیکم۔ وعلیکم، وعلیکم۔ کیٛاہ دٔلیٖل؟ نہ حظ، مےٚ چھُ دود۔ کٔمِس، بٲیِس ہا کِنہٕ پانسٕے؟ نہ حظ، پانسٕے۔ کیٛاہ دٔلیٖل؟ کَتھ چھُے دود؟ نہ حظ، مےٚ چھِ یَتھ کھوورِ أچھ ژھانٛپھ ہِش یِوان۔ اَدٕ بیٚہیی نا، ژےٚ سُہ ٹانٛگہٕ گُرا ہیوٗ چھُتھ پانَس بَنومُت، یہِ گژھِ نا بۄن پَہَم ڈُسہٕ تھاوُن۔ ژےٚ چھُے نا بوٗزمُت، کٔشیٖرِ منٛز درٛاو نا نوٚو فیشن، پھیٚکٮ۪ن پٮ۪ٹھ تھاوان آز کل سکارو۔ اہن حظ۔ یہِ گژھِ بۄن پَہَم والُن، أچھَن یی بوزنہٕ سیوٚد۔ ژےٚ نے شاہ تہِ، ژےٚ اِنفیکشن آسی أنٛدرۍ کِنۍ گوٚمُت، میٛادَن آسی ٹٲر گیس روٚٹمُت۔ بیٚیہِ چھا کینٛہہ پرٛابلِما؟ نہ حظ، مےٚ باسان مےٚ چھُ پرٛیشَر زیادٕ۔ پرٛیشَرے وٕچھوے، ژےٚ چھُیا بوٗزمُت ہُہ دوبوُن زِندگی کینٛہہ؟ نہ حظ، نہ۔ سُہ گژھِ نہٕ بوزُن تہِ۔ اَن یِکُن گردن۔ ہے، گردن اَن سا گردن، یہِ نہ سا چھُنہٕ ہُہ زنٛگہِ ہُنٛد۔ یا الہی۔ ژےٚ چھُے حظ اَمہِ برونٛٹھ وٕچھمُت زانٛہہ یہِ پرٛیشَر ویشَر؟ نہ حظ، گۄڈٕنِکۍ لَٹہِ لوگُکھ گردٕنۍ۔ ہے، وٕچھمُت چھُیا اَمہِ برونٛٹھ پرٛیشَر ژےٚ؟ نہ حظ، وٕچھان ٲسۍ نَرِ۔ ہے، ژےٚ چھُ ختم گوٚمُت، ژےٚ چھُ ختمٕے گوٚمُت یہِ کورِ ہَنٕے۔ ژےٚ چھُیا پَتہ ژےٚ کیٛاہ چھُے گوٚمُت؟ ژےٚ چھُے A plus B کا ہول سکیر کھوٚتمُت۔ أنٛدٕرۍ کِنۍ ٹوٹل لاش گٔمٕژ کوٗرٕے۔ نہ حظ، وۄنۍ کیٛاہ کَرٕ؟ ژےٚ کھیوٚمُت کیٛاہ چھُ یِمَن دۄہَن؟ نہ حظ، یِہوٚے گازرِ آنٛچار۔ آے، گازرِ آنٛچار، ژےٚ چھُے آنٛچار کھوٚتمُت أنٛدٕرۍ کِنۍ۔ لون تہٕ بیٚیہِ ؤری ہاکھ أنٛدٕرۍ کِنۍ۔ چھُے گازرِ کھٔژمٕژ۔ ژٕ کَر یہِ کٲم۔ نہ حظ، ژےٚ کَتہِ چھے پَے یِم چھِ ہاکھ آنٛچار تہِ کھیوٚمُت؟ ہے، بہٕ ڈاکٹر چھُس، مےٚ چھا ہنٛگہٕ تہٕ منٛگہٕ ڈاکٹر کۄلکَس وَنان؟ مےٚ کۄلکَس کٔرۍ کٔرۍ فان کوٚر پانَس، ژےٚ دِمے بہٕ دَوا۔ ژٕ کَرے، یِہوٚے گوٚو، یِہوٚے گوٚو۔ ژٕ کَر یہِ کٲم، ییٚمہِ منٛز کھٮ۪کھ زٕ پھٔلۍ، ییٚمہِ منٛز کھٮ۪کھ زٕ پھٔلۍ۔ یِم چھِنہ یِم زٕ، اہن حظ۔ یِمَن تھاوَکھ احتیاط، یِم چھِ بَڑٕ خطرناک۔ یہِ کھٮ۪کھ ژٕ تَمہِ ساتہٕ ییٚلہِ نہ حظ، کٲنٛسہِ چوب ووب ما دِن؟ نہ حظ، ژٕ بوز یِکُن، ییٚلہِ گَرَس منٛز چھِ لَڑٲے گژھان اکثر ہَشہِ تہٕ نۄشہِ، ییٚمہِ ساتہٕ لَڑٲے آسہِ گژھان، خانٛدر چھُیا کوٚرمُت؟ اہن حظ۔ ییٚمہِ ساتہٕ لَڑٲے آسہِ گژھان، تَمہِ ساتہٕ آسٮ۪کھ ژٕ أمِس پھوٚل اَکھ رَٹان، تَمہِ ساتہٕ آسٮ۪کھ ژٕ پھوٚل اَکھ لَگاوان اَندَر کُن۔ چھُ اَمہِ سۭتۍ نرمٮ۪تھ ژےٚ۔ ژےٚ پیٚیہِ نہٕ تہِ تہٕ وۄنۍ گوٚو ژےٚ باسی نہٕ کینٛہہ، یہِ چھُ بوٚڑ اَصٕل دَوا۔ یہِ ہیٚکَکھ ژٕ کُنہِ تہِ ساتہٕ کھٮ۪تھ۔ لَگاو ژور پھٔلۍ ییٚتھٕے میٛانہِ ذِمہٕ وٲری پٮ۪ٹھ۔ نہ حظ، گژھِ ما کینٛہہ؟ ہے، ژٕ حظ گژھکھ صاف کوٗرٕے۔ بہٕ دِمے ژےٚ یِمَن زٕ پھٔلۍ، ہہ؟ اہن حظ۔ کر تھپھ یَتھ، کر تھپھ۔ نہ حظ، یہِ وٕچھ مےٚ گۄڈٕنیُک طریٖقہٕ۔ ہے۔ نہ حظ، نہ أچھ کَڑِ۔ ڈاکٹر کۄلکَس وَنہِ نہ پَتہٕ مےٚ ہنٛگہٕ تہٕ منٛگَے۔ ہَتہٕ زٕ پھٔلۍ نی۔ تھٲے رَٹہِ اَکھ تہِ۔ دِ یِکُن۔ یہِ روٗدُے ژےٚ یاد مےٚ دَوا کٔژِ بَجہِ کیٛاہ چھُ کھیوٚن۔ اہن حظ۔ رَٹھ۔ ییٚمہِ ساتہٕ ہَشہِ سۭتۍ گژھِ لَڑٲے، تَمی ساتہٕ کھیوٚن وۄزُل اَکھ، نا؟ آ، پونٛسہٕ بَرَکھ ژٕ نٮ۪برٕ کَنہِ، أمِس نِش چھُ سۭتۍ نفر چھُ، ہاں؟ اَدٕ کیٛاہ حظ؟ بہٕ تھاوَے ییٚتہِ بیٚیہِ دَوا لیکھِتھ، مےٚ چھُ ہُتہِ کِلنِک نا پَنُن۔ اہن حظ۔ تور یِکھ ژٕ 4 بَجہِ، بہٕ دِمَے ژےٚ دَوا تَتہِ۔ رَٹھ۔ یہِ نِکھ سۭتۍ۔ وٕچھِو تۄہہِ سون یہِ نوٚو ویٖڈیو۔ اَسہِ سٮ۪ٹھاہ اُمید کہِ یہِ یِیِو تۄہہِ واریاہ پسنٛد۔ اگر پسنٛد آو، لایک کٔرِو، شیئر کٔرِو، کومنٹ کٔرِو، بیٚیہِ کٔرِو سۭتۍ سۭتۍ سٲنۍ چینل سبسکرایب، کشمیری راؤنڈرز۔